السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفیٰ نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ انتہٲیی زیادٕ مسرتُک تہٕ شادمٲنی ہُنٛد موقعہٕ چھُ پوٗرٕ ضلع اسلام آباد خٲطرٕ بالخصوص تہٕ تمام وادی ہِنٛدِ خٲطرٕ بالعموم کہِ یِنہٕ واجنہِ آتھوار 17 جُلے 2022 آسہِ اکھ عظیٖم الشان کانفرنس مشہوٗر بستی نوشہرہ کھرمس اندر جمعیت اہل حدیث جموں کشمیر، ضلع اسلام آباد، تحصیل سری گفوارہ کہِ وساطت، ییٚمیُک ٹائٹل تہٕ موضوع چھُ الحمدللہ محاسن اسلام، Merits of Islam, Beauties of Islam۔ اسلام چھُ سراپا خوٗبین ہُنٛد دیٖن، اسلام چھُ سراپا رحمتُک دیٖن۔ یِم رحمتٕکۍ تہٕ یِم خوٗبصوٗرتی ہٕنٛدۍ مُختٔلِف گوشہٕ اُجاگر کرنہٕ خٲطرٕ آسن جمعیت اہل حدیث جموں کشمیرٕکۍ جید علماء کرام، یِمن اندر صدر جمعیت اہل حدیث جموں کشمیر پروفیسر غلام محمد بٹ المدنی حفظہ اللہ، نائب صدر جمعیت اہل حدیث جموں کشمیر، عالمی شہرت یافتہ خطیب تہٕ داعی دکتور عبداللطیف الکندی حفظہ اللہ، اور جمعیت اہل حدیث جموں کشمیرٕکۍ سرتاج تہٕ جمعیت اہل حدیث جموں کشمیرٕچ شان مفتی عام جمعیت اہل حدیث جموں کشمیر محترم محمد یعقوب بابا المدنیَس سۭتۍ سۭتۍ باقٕے مدنی علماء کرام تہِ تشریف آور۔ انشاءاللہ العزیز، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھُ انتظامیہن کھٮ۪ن چٮ۪نُک تہِ معقوٗل انتظام تھوٚومُت اور ٹرانسپورٹُک تہِ معقوٗل انتظام تھوٚومُت۔ اتھ سلسلس اندر چھِ بلا لحاظ مسلک و جماعت تمام مسلمانن گُزٲرِش یِوان کرنہٕ کہِ یہِ دۄہ کرن تِم وقف للہ، کیازِ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ یتھ امتس ذمہ دٲری عائد کٔرمٕژ حجۃ الوداع کِس موقعس پٮ۪ٹھ، فلیبلغ الشاہد الغائب۔ یہِ دیٖن یُس بہٕ تۄہہِ نِش امانت چھُس ترٛاوان، یہِ واتنٲوزیو تِمن تام یِم وٕنکیٚنس غایبیٖن چھِ۔ أتھۍ جذبس تحت چھِ جمعیت اہل حدیث جموں کشمیر، ضلع اسلام آباد، تحصیل سری گفوارہ تہٕ بیٚیہِ باقٕے تحصیل، یِمن ہٕنٛزِ حٲضری اندر وٕنکیٚنس یہِ گُزٲرِش تہٕ التماس تۄہہِ تام چھُ واتناونہٕ یِوان۔ یتھ بایٹہِ اندر لٔبِہوکھ تُہۍ تِم سٲری ذمہٕ دار، چاہے ناظم چھِ ضلع اسلام آباد، ناظم تبلیغ چھِ ضلع اسلام آباد، یا ناظم تعلیمات چھِ ضلع اسلام آباد، یا نائب چھِ، یا باقٕے تحصیل صدور چھِ تہٕ باقٕے ذمہٕ دار چھِ ذی وقار، یِم سٲری چھِ وٕنکیٚنس بنفس نفیس تۄہہِ برونٛہہ کنہِ تشریف فرما اور تۄہہِ ناظریٖنن تہٕ سامعیٖنن گُزٲرِش کران کہِ یہِ محاسن اسلام کانفرنس کامیاب و کامران بناونس اندر ہسا چھِ تۄہہِ نِش اَسہِ اُمید قوی کہِ یہِ دۄہ تھٲیِو تُہۍ وقف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ تہٕ خوشنوٗدی خٲطرٕ۔ اتھ سلسلس اندر چھِ گُزٲرِش تمام مسلمانن کہِ کانفرنس گژھِ ٹھیٖک صُبحن 10 بجے شروع انشاءاللہ العزیز۔ وینیو تہِ آسہِ تۄہہِ انشاءاللہ العزیز یتھ بایٹہِ اندر۔ یہِ چھُ اکھ پرائیویٹ سکوٗل ییٚتھٮ۪نس، پیراڈائز سکوٗل اکھ، امہِ کِسٕے صحنس اندر آسہِ انشاءاللہ العزیز۔ معقوٗل انتظام چھُ ٹرانسپورٹُک تہِ، یۄس زن مشہوٗر جاے چھِ، یُس زن بجبارہ پٮ۪ٹھ پہلگام روڈ چھُ، بیچ میں جو سری گفوارہ آتا ہے، جو اس وقت تحصیل کی نوعیت اور تحصیل کی حیثیت رکھتا ہے، اتھٮ۪نسٕے آسہِ معقوٗل انتظام انشاءاللہ العزیز ٹرانسپورٹُک۔ لہذا یہِ دۄہ وقف کرنہٕ خٲطرٕ چھُ وٕنکیٚنس ایڈوانسس اندر تۄہہِ برونٛہہ کنہِ گُزٲرِش یِوان کرنہٕ، تہٕ یِم مسلمان یژھان آسن یتھ اندر مٲلی طور تہِ معاونت کرٕنۍ، تِم تہِ یِن برونٛہہ کُن۔ یِم یژھان آسن یتھ کانفرنسس کامیاب و کامران بناونس اندر پنٕنۍ کانٛہہ تہِ صدقہ جاریہ تھاوُن، تِم تہِ یِن برونٛہہ کُن۔ اور اسہِ چھِ پوٗرٕ اُمید کہِ یُس زن 10 بجے اسہِ وقت دیُت، امہِ خٲطرٕ آسن أزکہِ پٮ۪ٹھٕے پنٕنۍ احباب و اقارب سمیت مسلمان تشنہٕ طلب کہِ کر واتہِ یہِ دۄہ کہِ أسۍ کرو اتھ کانفرنسس اندر شرکت انشاءاللہ العزیز۔ لہذا محاسن اسلام چھُ امہِ موٗجوٗب وٕنکیٚنس آمُت منتخب کرنہٕ۔ تۄہہِ سارنٕے چھُ معلوٗم کہِ اسلامس تہٕ یِم غلط فہمی چھِ وٕنکیٚنس پھٔہلاونہٕ یِوان one way or other way۔ تۄہہِ سارنٕے چھُ معلوٗم کہِ اسلام چھُ سراپا رحمت تہٕ سراپا شفقت تہٕ محبتُک دیٖن۔ بلا لحاظ مسلک و مشرب چھِ اسلام تِمن خوٗبین ہُنٛد مجتمع دیٖن، یِم زن انسٲنیتس درکار تہٕ مطلوب چھِ۔ اتھ سلسلس اندر چھُ گُزٲرِش کہِ یُس زن وٕنکیٚنس دُنیاہس اندر چھِ اسلام الحمدللہ رب العالمین رواں تہٕ دواں پننِس منزلِ مقصوٗدس کُن۔ سُہ کیٛاہ تہِ چھُ، یِم چھِ تمام خوٗبی یِن ہاے لایٹ کرنہٕ انشاءاللہ العزیز یتھ کانفرنسس اندر، تہٕ یِم غلط فہمی اسلامس تہٕ پھٔہلاونہٕ چھِ یِوان، تِمن تمامن ہُنٛد ازالہٕ سپدِ ییٚمہِ کانفرنسہٕ کہِ حوالہٕ، تہٕ اللہ تعالیٰ کرِ سُہ وعدٕ پوٗرٕ کہِ لا يبقى من الأرض بيت ولا وبر ولا مدر إلا أدخله الله كلمة الإسلام بعز عزيز أو ذل ذليل أو كما قال عليه الصلاة والسلام۔ لہذا چھِ تمام مسلمانن گُزٲرِش کہِ یتھ گُزٲرِشہِ پٮ۪ٹھ تھاون تِم پنٕنۍ گوش، ہمہ تن روزن تِم ییٚمہِ کانفرنسہٕ کہِ کامیٲبی تہٕ کامرٲنی خٲطرٕ تگ دو کرن، سعی کرن تہٕ کوٗشش کرن۔ ذمہٕ دارن گژھِ انتہٲئی زیادٕ خوشی تہٕ مسرت، ییٚلہِ تُہۍ قبل از وقت یتھ کانفرنسہِ اندر پنٕنۍ شرکت لازم بنٲیِو۔ یِم سٲری مہمانانِ گرامی یِم تُہۍ وٕنکیٚنس وٕچھان چھِو تہٕ ذمہٕ داران حیثیتس اندر، یِم سٲری چھِ امِکۍ میزبان تہٕ اور صدر تحصیل چھِ بنفس نفیس کنوینر کانفرنس محمد حسن بابا حفظہ اللہ، تہٕ ضلع جمعیت چھِ تۄہہِ برونٛہہ کنہِ انتہٲئی زیادٕ خوشی تہٕ مسرتُک اظہار کٔرِتھ تۄہہِ نِش یِہوٚے توقع تھاوان، تُہۍ نہ یِیِو صرف کُنہِ دٔنۍ، بلکہِ أنۍہوکھ پنٕنۍ تمام احباب و اقارب یتھ کانفرنسس اندر، تاکہ أسۍ سپدو اجر عظیم سۭتۍ مستفید و مستفیض، اور بیٚیہِ گژھو انشاءاللہ العزیز اسلام کٮ۪ن مختلف گوشن پٮ۪ٹھ سیر حاصل، بحث حاصل کرن پننٮ۪ن علماء کرامن ہٕنٛدِ پِند و نصایح سۭتۍ۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.